بسم اللہ الرحمن الرحیم۔ شروع اللہ تعالیٰ سٕنٛدِ پاک تہٕ مُقدس ناوٕ سۭتۍ۔ دوٚیِم ایپیسوڈ ہٮ۪تھ چھُس بہٕ وٕنکٮ۪ن تۄہہِ دوستن برونٛٹھ کنہِ۔ گۄڈٕ تۄہہِ مایہِ بٔرٕژ تہٕ لولہٕ بٔرٕژ سلام۔ تہٕ دوٚیِم ایپیسوڈ چھُ ییٚتہِ پٮ۪ٹھ شروٗع گژھان کہِ ییٚلہِ خۄجن، لالچی خۄجن خط دیُت شاہزادس اَتھِ تہٕ شاہزادٕ ووت واپس خۄجہِ سٕنٛدِس شہرس اندر۔ خۄجس ٲس کوٗر گرِ، بیٚیہِ نیٚچوٗ۔ یہِ کوٗر ٲس سٮ۪ٹھاہ عقل مند، اللہ تعالیٰ ہن خوٗبصوٗرتی سۭتۍ تہِ مالا مال کٔرمٕژ۔ خۄجہِ سُنٛد نیٚچوٗ اوس نہٕ اَمہِ ساتہٕ گرِ کینٛہہ، کیٛازِ تقدیٖرِ الٰہی چھُ بدل پٲٹھۍ، اَتھ چھُنہٕ اِنسان أنٛزۍ مٔنٛزۍ گژھان کینٛہہ۔ خۄداے ذوالجلال سٕنٛدِس آسنَس یہِ کِتھ کٔنۍ چھُ پَنُن عالم چلاوان۔ یہِ ژاو اندر، سلام کٔرٕن تہٕ اَمہِ کورِ ییٚلہِ یہِ وُچھ، یہِ ٲس دانَس تَل اَمہِ ساتہٕ، چُلَس تَل ٲس بِہِتھ، بَتہٕ ٲس رَنان، چاے ٲسا کَران۔ أمِس کَتہِ حظ چھُو روزان؟ یُتھُے أمِس کورِ نظر پیٚیہِ، یہِ اوس شاہزادٕ، بادشاہ لٔڑکہٕ۔ یہِ گٔے وٕچھتھٕے أمِس کُن رُہِتھ۔ تِژھ ٲس شکلہٕ شمایل، تیُتھ اوس ادب، تِژھ ٲس ہُنر، تِژھ ٲس چال ڈال، یِتھ کٔنۍ شاہزادَس آسُن چھُ، اَتھ کیٛاہ چھُ وَنُن؟ تہٕ أمۍ کوٚر سلامہ بندی خط، واپس ووٚنُن نہٕ کِہیٖنۍ، صرف کوٚڑُن خط تہٕ دیُتنَس، دوٚپنَس، "یہِ چھُ تُہٕنٛدۍ ابوٗ جِیَن خط دیُتمُت۔" تہٕ دوٚپُن، تٔمۍ دَپیٛاو، "یہِ دِژ میٛٲنِس نیٚچوِس اَتھِ، سُہ چھُنہٕ ییٚتٮ۪تھ کینٛہہ، سُہ کَتہِ چھُ؟" تہٕ اورٕ یَس خط۔ خۄجہِ سٕنٛزِ کورِ تُل خط تہٕ پوٚرُن۔ أمۍ ییٚلہِ، یہِ چھِ اَکھ نظر خطس کُن دِوان، بیٛاکھ نظر چھِ أمِس شاہزادس کُن دِوان، پران۔ تہٕ ٲخٕر کار تُلُن خط تہٕ ژھُنُن أتھۍ چُلَس منٛز تہٕ زولُن۔ تٔر اَپور، اَپارِ لیوٗکھُن بدل خط۔ تہٕ کوٚرُن بنٛد۔ آیہِ تہٕ دیُتُن شاہزادس اَتھِ، دوٚپنَس، "مےٚ دِژاے یَتھ اَپارِ نظر، مےٚ ووٚتھ نہٕ یہِ کینٛہہ، یَتھ چھُ کیٛاہ تام، خبر یہِ کیٛاہ چھُ ابوٗ جی لیکھان۔ اورٕ یی میون بوے، یہِ خط دِژ مےٚ تٔمۍ سٕے اَتھِ۔ تہٕ مےٚ ہیوٚک نہٕ یہِ برابر پوٗرٕ پٔرِتھ کینٛہہ۔" تہٕ بیوٗٹھ۔ پٔہر کھنٛڈ گوٚو تہٕ خۄجہِ سُنٛد نیٚچوٗ آو۔ سلامہ بندی کٔرِتھ ووٚنُن بیٚنہِ، دوٚپنَس، "یہِ کَتہِ پٮ۪ٹھ آمُت شاہزادٕ؟" دوٚپنَس، "یہِ حظ چھُ ابوٗ جِیَن سوٗزمُت یور تہٕ خبر کیٛاہ تام خط چھُنَس دیُتمُت۔ مےٚ ووٚتھ نہٕ کینٛہہ، ژٕ وٕچھ تہٕ کیٛاہ چھُس لیٖکھِتھ۔" دوٚپنَس، "تَس ہا یوٗرۍ دِ خط۔" أمۍ ییٚلہِ پوٚر تہٕ یہِ درٛاو نٮ۪بر۔ گوٚو اَپٲری، اورٕ اوٚنُن قٲضۍ تہٕ کوٚرُن أمِس بیٚنہِ سۭتۍ پنٛنہِ نِکاح۔ یہِ اوس کورِ خط بدلومُت، أمۍ لیوٗکھ یہِ یَتھ خطس کہِ یُتھُے ہسا یہِ یور واتہِ، ییٚمِس ہیوٗ وفادار نسا چھُ کٕہٕنۍ۔ اَمہِ سۭتۍ ہسا آو مےٚ واریاہ فٲیدٕ۔ یہِ ہسا چھُ سٮ۪ٹھاہ قٲبِل شاہزادٕ۔ تٲر نسا دِزِ نہٕ کینٛہہ، یُتھُے خط چٲنِس اَتھس منٛز واتہِ تہٕ أمِس ہسا کٔرۍزِ پننہِ بیٚنہِ سۭتۍ نِکاح۔ تہٕ أمِس ہسا کٔرۍزیو زامتٕرۍ سٕنٛز عزت برابر۔ کوٚرُن أمِس پننہِ بیٚنہِ أمِس شاہزادس سۭتۍ نِکاح تہٕ ترٛووہس مٹر سا تل تہٕ چھُ یہِ بِہِتھ، یِتھ کٔنۍ زامتٕرۍ بِہَن چھِ گرن منٛز۔ تہٕ ہۄتہِ دوٚپ لالچِیَن تِمن، یہِ ہسا یہِ کرٛالس تہٕ کرٛاجہِ، دوٚپنکھ، "تِمن کیٛازِ گوٚو ژیر؟" تِمو ووٚنُس بٲژو، دوٚپنَس، "ژیر کیٛازِ گوٚو تٔمِس؟ اَزے واریاہ دۄہ گٔے تہٕ سُہ کیٛازِ آو نہٕ مال ہٮ۪تھ؟" دوٚپنکھ، "یہِ چھُ دوٗر پہم سفر تہٕ ؤلِو بہٕ دِمہٕ وۄنۍ پانہٕ نظر تہٕ بہٕ اَنَن پانسٕے سۭتۍ۔" تہٕ درٛاو تہٕ آو خوشی کران کران، دوٚپُن، "دُشمن ہٹیو تہٕ وۄنۍ کڑٕ بہٕ خزانہٕ۔" گرٕ ییٚلہِ ووت، دروازٕ ترٛووُن تہٕ اَتہِ وُچھُن یہِ پلنٛگس پٮ۪ٹھ بِہِتھ۔ تہٕ أمِس گوٚو ہٮ۪سہٕ برٛٮ۪سہٕ، دوٚپُن، "اما یَتھ کیٛاہ دٔلیٖلہ گٔے؟ مےٚ کیٛاہ سونٛچے تہٕ یہِ کیٛاہ عٲشا کران، یہِ کیٛاہ پلنٛگس پٮ۪ٹھ بِہِتھ؟" أمۍ اوٚن نیٚچوٗ ناد دِتھ دٔستی، دوٚپنَس، "تہٕ یہِ کیٛاہ چھُتھ ژےٚ کوٚرمُت؟ یہِ کیٛاہ پلنٛگس پٮ۪ٹھ بِہِتھ؟" تٔمۍ کوٚڑ خط چَنٛدٕ منٛز تہٕ ہوونَس۔ خۄجَن ییٚلہِ خط وُچھ تہٕ خۄجَس آو سمجھ، دوٚپُن، "نسا، یہِ چھُ خط کورِ بدلومُت یا أمۍ چھُ پانہٕ بدلومُت۔" تہٕ وۄنۍ دوٚپ خۄجَن، دوٚپُن، "اگر بہٕ راز وَنہٕ تہٕ یَتھ گژھِ واش کٲفی، تہِ چھا پَتہٕ کیٛاہ حالت روزِ؟" تہٕ أمۍ سوٗنٛچ بدل پٕلان۔ اَتھ شہرَس منٛز ٲسۍ مَرٕ واتان۔ برونٛٹھ تۄہہِ ما آسِوٕ بوٗزمُتُے۔ یہِ گوٚو تِمنٕے تہٕ کٔرٕن تِمَن سۭتۍ کَتھ، دوٚپنَکھ، "یہِ میٛٲنۍ چَپٕنۍ پرٛزنٲیہُن۔ یُس تہِ یہِ چَپٕنۍ ہٮ۪تھ یور یِیہِ، سُہ مٲرۍزِہُن۔ اگر تۄہہِ رۄپیَس 10,000 شوٗبنو، بہٕ دِمہو 11,000۔" گٔے یِژھٕے ہِش کَتھا تہٕ آو پانَس واپَس تہٕ ووت گَرٕ۔ گَرِ ووٚنُن أمِس زامتٕرِس، وۄنۍ شہزادَس، دوٚپنَس، "تَرا، وَلہٕ یِمَن شیخَن ہُنٛد گژھ تہٕ یَتھ میٛانہِ چَپنہِ اَن ٹیپ دِتھ، یہِ چھِ مےٚ ژھیٚنمٕژ۔ أمۍ دوٚپُس، اَدٕ حظ، حُکمَس تعمیٖل، بہٕ حظ گژھٕ۔ أمۍ دِژ چَپنہِ تھَپھ تہٕ درٛاو۔ قدم 10-20 پوٚک تہٕ اورٕ اوسُس ہٲر پَکان۔ ہٲرَن کٔرٕس سلام، دوٚپنَس، کوٚت حظ گٔژھِو؟ دوٚپنَس، یہِ کیٛاہ، أمۍ دِژ یہِ ہسا یہِ ابوٗ جِیَن یہِ چَپٕنۍ تہٕ یَتھ اَن ٹیپ دِتھ۔ دوٚپنَس، ہاے ابوٗ جی تہِ بوزتَن ژٕ، پرٛانوٕے تارو تَلہٕ۔ راتُک زامتُر تہٕ وٕنکٮ۪ن سوٗزُن چَپٕنۍ ہٮ۪تھ شیخَن ہُنٛد۔ دوٚپنَس، دِ یوٗرۍ چَپٕنۍ، نِیَس اَتھٕ منٛز۔ شہزادَن مانیٛاس نہٕ کینٛہہ، أمۍ نِیَس اَتھٕ منٛز، دوٚپنَس، نیر گژھ ژٕ واپَس۔ تٔمِس چھا ابوٗ جِیَس پَتہ، ژٕ زامتُر چھُکھ، بیٚہہ ژٕ گَرِ۔ زامتٕرِس عزت کَرُن چھُ پرمپرا سون روٗل۔ گوٚو تہٕ مور تَتہِ وارٕ وارٕ لوٚگ۔ شہزادٕ ییٚلہِ واپَس آو تہٕ خۄجَن دوٚپُس، دوٚپنَس، أنۍ تہِ سا ٹیپ دِتھ؟ دوٚپنَس، نہ حظ، بٲجان سَمکھیو وَتی تہٕ تٔمۍ مونُے نہٕ، تٔمۍ نی اَتھٕ منٛز تہٕ سُہ گوٚو پانَے۔ خۄجَن تُج دَو تہٕ روڑیو۔ توتہِ ووت تہٕ سُہ اوس تِمو قٕصہٕ کوٚرمُت ختم۔ دوٚپنَکھ، ہَتو تۄہے نیٚچوٗ میون موٗرمُت۔ مارٕ وتر ؤتھِس دوٚپُس، أسۍ ما روٗد وُنہِ ژٕ تہِ، اَسہِ نِش چھُنہٕ یہِ توتہِ باسان بٔڑ قٕصہ کینٛہہ خوٗن کَرُن۔ یہِ ژےٚ ووٚنُتھ، اَسہِ کوٚر تی۔ چون چَپنہِ کھۄر اوس تُہٕنٛدِس اَتھَس منٛز تہٕ اَسہِ چھےٚ پَے پَتہٕ سُہ نیٚچوٗ اوس ژےٚ کِنہٕ بدل کانٛہہ اوسُے۔ گوٚو پریشان خۄجہِ، دوٚپُن، وۄنۍ کیٛاہ کَرٕ بہٕ؟ أمِس چھِ لالٕچ خزانٕے زبردست، یہِ چھُ کانٛہہ نَتہٕ کانٛہہ وَتھ کَران أمِس ہٹاونٕچ۔ وۄنۍ ووٚنُن یِمَن مارٕ واتلَن، دوٚپنَکھ، چلو نیٚچوٗ تہٕ گوٚو مےٚ۔ وۄنۍ کٔرِو تُہۍ کٲمہ، یہِ میون زامتُر تہٕ میٛٲنۍ کوٗر چھِو باغَس منٛز شۄنٛگان۔ راتھ کیُتھ یِیِو، یہِ مٲرِہُن۔ یوٗتاہ تُہۍ رقم مٔنٛگِو، تہِ دِمہو بہٕ۔ گٔے مصلحت طے۔ یِم ؤتھۍ، کٔرٕکھ راتھ مُقرر تہٕ کردے الہی قۄدرت چھُ پَنُن فٲصلہٕ کران بدل پٲٹھۍ۔ یِمن پیٚیہِ نِندٕر۔ یوٚتامَتھ تقریٖباً صُبحٕچ 4 بجے۔ 4 ییٚلہِ بجے، یِم گٔے ہُشار، دِژٕکھ اکھ أکِس زیٖر، دوٚپُکھ، ہتو اَسہِ اوس یِتھ کٲٹھۍ کَرُن، ژیرے گوٚو، ؤتھِو تھوٚد، ؤتھِو تھوٚد دٔستی تہٕ ؤتھۍ۔ وٲتۍ اَتھ باغس منٛز، ییٚتہِ خۄجَن ایڈرَس اوس ووٚنمُت۔ ہُم ٲسۍ دۄشوَے بٲژ وۄتھان 3 بجے راتھ خۄداے سُنٛد یاد کرنہِ، تٔمۍ سُنٛد ذِکِر کرنہِ، تٔمِس منناونہِ۔ اَتہِ اوس ناگ اکھ، أتی ٲسۍ یِم وضوٗ تہِ بناوان تہٕ ٲسۍ أکِس جگہس پٮ۪ٹھ گژھان تہٕ تَتہِ ٲسۍ مراقبہس منٛز پننِس ذوالجلالس منناوان، تٔمِس زارٕ پارٕ کران۔ یِم ٲسۍ بیڈٕ پٮ۪ٹھ ؤتھمٕتۍ، یِم ٲسۍ اللہ تعالیٰ سٕنٛدِس یادس منٛز گٔمٕتۍ۔ تہٕ خۄجہِ گوٚو ہوٚتہِ ہُشیار، دوٚپُن، بہٕ دِمہٕ ہا نظر، بہٕ وٕچھٕ ہا باغس منٛز کیٛاہ پوزِشنہ چھِ۔ مارٕ واتلو کٔر اَکھ پَنٕنۍ کٲم تہٕ آو۔ اَتہِ وٕچھُن نا بیڈ خٲلی۔ دوٚپُن، آ، تِمو چھُ میون زامتُر مورمُت، سُہ چھُ تِمو دفنومُت۔ بہٕ ما آسہِ ہا کوٗر میٛٲنۍ تہِ مٲرمٕژ تہٕ گٔژھ صاف تہٕ ژٔلۍ مےٚ سٲری دُشمن وُشمن تہٕ دوٚپُن، وۄنۍ کَرٕ بہٕ آرامُک نِندرِ گٲنٛٹا۔ تہٕ شوٚنٛگ أتھۍ بیڈَس پٮ۪ٹھ۔ پٮ۪ٹھٕ ترٛٲوٕن پانَس کَپَر ژادرا، کَلَس نَلَس تہٕ مارٕ واتَل پیٚیہِ یِتھ۔ تِمو تُج سیوٚدُے شمشیر تہٕ بٔڑنٲوہِس۔ فِنِش۔ تِمو پانہٕ ؤتھۍ تہٕ درٛاے۔ ہُم آیہِ بٲژ عبادت کٔرِتھ واپَس تہٕ أمۍ شہزادَن ییٚلہِ وُچھ، أمۍ دِژ کرٛٮ۪کہٕ، أمۍ دِژ سۄ کرٛٮ۪کہٕ نیٖرِتھ۔ زَنانہِ تھوٚوُس کَلَس پٮ۪ٹھ اَتھٕ، سۄ ٲس دانا، عقل مند، ہُشیار۔ دوٚپنَس، مہ گابر، کرٛٮ۪کہٕ مہٕ دِ کینٛہہ۔ یہِ گوٚو ٹھیٖک۔ یہِ اوسُے ژےٚ یَژھان مارُن، نادان، ژےٚ چھُے نہٕ پَیی، ژٕ چھُکھ شہزاد مگر چھُکھ نادان۔ یہِ اوس سورُے گیم، یہِ بٲجان تہِ گوٚل أمی۔ یہِ اوسُے ژےٚ گالنٕچ یہِ کوٗشِش کران۔ مگر اللہ تعالیٰ سُنٛد قانوٗن، یہِ گوٚل وۄنۍ پانے۔ وۄنۍ تٔمۍ خطٕچ دٔلیٖل، دوٚپنَس، یُس ژےٚ أمۍ خط اوسُے دیُتمُت، تَتھ منٛز اوس أمۍ لیوٗکھمُت، یہِ ہسا مٲرۍزیون یُتھُے یہِ یور واتہِ۔ مےٚ ژھُن سُہ خط دانَس منٛز۔ بدل لیوٗکھُم تہٕ کرنوومَے پانَس سۭتۍ نِکاح۔ لہذا کٔرِتھ کھَن کھۄڈ وۄڈ تہٕ یہِ ژھُنہُن کھۄڈَس۔ کھوٚنُکھ اَتہِ کیٛاہ تام کھۄڈا وۄڈا، دِتُکھ اوٗرۍ دٲرِتھ أتھۍ کُلِس تَل تہٕ اَتہِ گوٚو خزانہٕ نوٚن۔ یِم ژٔلۍ بٲژ زٕ۔ شہوارَن دِژٕس کرٛٮ۪کھ، دوٚپنَس، ہے، مےٚ ووت یوٗت وقت چانے خٲطرٕ پرٛاران، ژٕ کوٚت چھُکھ ژَلان؟ یہِ چھُ چٲنِس قٕسمَتَس منٛز۔ وَلہٕ کَڑ یہِ خزانہٕ تہٕ گوٚژھ سا آباد۔ کوٚڑُکھ بٲژو دۄیو خزانہٕ تہٕ گوٚو واپس کراجہِ تہٕ کرٛالَس نِش، أنِن تِم زٕ بٲژ تہِ اوٗرۍ۔ پَتہٕ ووٚنُس تِموٕے دۄیو بٲژو، دوٚپُس، ژٕ نا چھُکھ اَسہِ پَنُن اولاد، ژٕ ہا چھُکھ بادشاہ سُنٛد لٔڑکہٕ، تہٕ گوٚو پنٛنِس مٲلِس نِش تہِ۔ کوٚرُن تٔمِس سۭتۍ تہِ خٲر پٲٹھۍ۔ اللہ تعالیٰ سٕنٛز کٲریٖگٔری، خزانہٕ تہِ بَنیو، خانٛدارِنۍ تہِ بَنے، مول موج تہِ بَنیو، بیٚیہِ کرٛال تہِ بَچیو، کرٛٲج تہِ بَچے، تہٕ منٛزَس گوٚو دُشمَن۔ یُس یِمَن گالُن اوس یَژھان، سُہ گوٚو پانَے۔ یِہوٚے چھِ اللہ تعالیٰ سٕنٛز قۄدرَت، تٔمۍ سٕنٛز کریٖمی، تٔمۍ سٕنٛز حلیٖمی۔ تٔمۍ سٕنٛز کٲریٖگٔری، اَتھ گوٚو نہٕ کانٛہہ مٔنٛزۍ نہ گژھٮ۪س کانٛہہ۔ چھا پَے کِتھ کٔنۍ چھُ پَنٕنۍ بادشاہت چلاوان؟ دراصل چھِ یہِ حقیٖقت سانہِ وجوٗدٕچ ؤنِتھ، یہِ کہٲنی۔ یہِ چھُ سٲنِس وجوٗدَس منٛز۔ خۄجہِ تہِ چھُ أتی، شہزادٕ تہِ چھُ أتی، یہِ چھُ سورُے کینٛہہ سٲنۍ کہانی ؤنِتھ، موٗجوٗدٕ اِنسان سٕنٛز اَکھ کہانی ؤنمٕژ أمۍ۔ اللہ تعالیٰ سٕنٛدِ عاشقن الفاظن ہٕنٛدۍ جامہٕ چھِنس لٲگمٕتۍ۔ چلو، سدا سلامت روٗزِو۔ وۄنۍ اگر تۄہہِ ناظریٖنن پسنٛد آو تہٕ اورٕ یورٕ گژھِ شیئر کرُن، بیٚیہِ گژھن سٲنِس حقس منٛز اللہ تعالیٰ سٕنٛز بارگاہہِ منٛز رٕتۍ دُعا کرٕنۍ، پننِس حقس منٛز تہِ، سٲنِس حقس منٛز تہِ۔ تُہنٛدِ خٲطرٕ تہِ چھُ رُت دُعا کہِ اللہ تعالیٰ کٔرِو تُہۍ دُنیہکیو تمام بدرنگو منٛز آزاد مےٚ سان۔ تتھ رنگس منٛز رٔنٛگِو یُس تٔمِس پانس رنگ چھُ۔ آمیٖن ثم آمیٖن یا رب العالمیٖن۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ فی امان اللہ۔